السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ۔ یہِ واقعہ بوٗزِتھ گٔژھِو تُہۍ حٲران کہِ سانہِ کٔشیٖرِ منٛز چھا یِتھۍ تہِ واقعہ پیش یِوان۔ دوستو، اَکھ نفر، ییٚمِس زَن ناو چھُ اوسمُت عمران خان، چھُ اوسمُت روزان اَشمُقام اَندر۔ یِہٕنٛزِ وایفہِ چھُ اوسمُت ناو شبنما اختر۔ دوستو، یہِ کیٛاہ چھُ کٲم کران؟ یہِ چھُ اَتہِ پٮ۪ٹھ وۄتھان، یہِ چھُ گژھان نزدیٖکی پُلیٖس سٹیشن۔ یہِ چھُ گژھان تور، یہِ چھُ تِمن وَنان کہِ یۄس زَن میٲنۍ وایف چھِ شبنما اختر، سۄ ہسا چھِ مِسِنگ، پَے چھَنہٕ کینٛہہ کہِ سُہ کوٚت چھِ گٔمٕژ۔ آز برونٛٹھ رٮ۪تٕچ چھِ یہِ کَتھ، آز برونٛٹھ رٮ۪تھ چھِ یہِ واقعہ أمِس سۭتۍ پیش یِوان۔ دوستو، تَمہِ پَتہٕ کیٛاہ چھِ کٲم گژھان؟ اَتھ پٮ۪ٹھ چھِ آسان پُلیٖس کنٹِنیوسلی اِنویسٹِگیشن کران کہِ اَصٕل میں أمِس شبنما اخترس سۭتۍ گوٚمُت کیٛاہ چھُ۔ دوستو، آز چھُ یِوان یہِ عمران خان رٹنہٕ، وننہٕ چھُ یِوان کہِ أمِس چھِ پنٕنۍ وایف قتل کٔرمٕژ۔ دوستو، تَمہِ پتہٕ چھِ أمۍ کٲم کٔرمٕژ تہٕ کینٛہہ دۄہ چھِ گٔمٕتۍ، یُتھُے أمِس باڈی چھُ وۄنۍ مُشُک پھٔہلیومُت، أمِس چھِ پَے کہِ مےٚ ہسا رٹن وۄنۍ، أمِس چھِ کٲم کٔرمٕژ، أمِس چھِ أہٕنٛز باڈی تُجمٕژ، ژھٕنمٕژ کَو شیڈَس منٛز، تَتھ دیُتمُت نار تہٕ زٲجمٕژ تٔتھۍ منٛز۔ دوستو، تُہۍ سوٗنٛچِو پانے کہِ کٕم کٕم واقعہ چھِ آز سانہِ کٔشیٖرِ منٛز پیش یِوان کہِ پننُے ہسبنڈ چھُ پننہِ وایفہِ ماران، تَمہِ پتہٕ چھِ پانے گژھان پُلیٖس سٹیشن أمِس خلاف FIR درٕج کرنہٕ کہِ سۄ ہسا چھِ مِسِنگ گٔمٕژ۔ دوستو، أمِس نفرس سۭتۍ کیٛاہ گژھِ یُن کرُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗری۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویٖڈیوس منٛز، توٚتام دِیِو اِجازت۔ اللہ حافظ۔